راہہِ خۄدا۔ ہے، مےٚ ہسا گوٚو، کیٛاہ وَنَے بہٕ مےٚ۔ اما ہُم کیٛازِ آے نہٕ؟ واریاہ لیٹ گوٚو۔ آ، یہِ۔ آے کھے۔ عادل صٲبو۔ وَن ڈاکٹر۔ کیٛاہ ووٚنُے ڈاکٹرو؟ أمِس اوس تھوڑا پریشر اوسُس زیادٕ گوٚمُت۔ اچھا۔ تہٕ بیٚیہِ دیُتہوس دوا ووا، دوٚپُس نہ، نہ، کینٛہہ چھُنہٕ پانہٕ ہٮ۪متھٕے۔ دوٚپُکھ کینٛہہ چھُنہٕ پرواے تہٕ سہلٕے۔ مےٚ چھَنہٕ پانہٕ ہٮ۪متھٕے گوٚبرا۔ خٲرٕے چھا؟ آ، بے ہٮ۪کتھی دِژٕن دٲرِتھ۔ وۄنۍ کیٛاہ ووٚنُس ڈاکٹرو؟ کِہیٖنۍ نہٕ، دیُتہوس دوا، دوٚپُکھ أمِس چھُ پریشر گوٚمُت تھوڑا زیادٕ پَہمَتھ۔ اچھا۔ تہٕ چیک اپ کوٚرہوس نا کینٛہہ؟ نہ، تِمو دیُت یِتھَے کٔنۍ دوا، دوٚپُکھ نیر، کینٛہہ چھُنہٕ۔ اچھا۔ مےٚ أنۍ تو چایہِ کپ اکھ۔ بہٕ تارٕ أمِس چایہِ دام اکھ۔ مےٚ حظ جلدی، بہٕ کھٮ۪مہٕ دوا پھوٚل اکھ۔ بیٚیہِ تٲرۍزٮ۪س وٕشِنۍ ترٛیش۔ مانو۔ ہتا وَنہِ۔ پھٮ۪رن پیوٚونُے مےٚ نیٚچوٗ یورَے۔ ہے، یہِ اوٚن نَے اورَے۔ ہے، اَتھ چھُ لال۔ خۄداے میون تھٲیِنَس وارٕ۔ ہر أکِس سُنٛد۔ آمیٖن۔ رَٹہِ موجی چے چاے۔ عادل صٲبو، پانَس کھیٚیو تھو کینٛہہ؟ اَہَن، مےٚ چیٚیہِ ٹاٹھے چاے۔ تیٚلہِ گوٚو ٹھیٖک۔ ژٕ ما چٮ۪کھ ٹاٹھے چاے دام؟ نہ، مےٚ چیٚیہِ وُنی۔ اوس تۄہہِ برونٛہٕے چاے چٮ۪وان۔ وَلہٕ دوا پھوٚل تہِ چھُے کھیوٚن۔ وَلہٕ أمِس دِ دوا پان۔ وَلہٕ بَٹہٕ مےٚ پیالَس منٛز ژوٚٹ ترٛٲوِتھ موجی۔ تھَو، تھَو، بہٕ چَمہٕ یِژٕے۔ چیٚیہِ ژےٚ نہٕ چیٚیہِ نہ؟ نہ، بہٕ چَمہٕ یِژٕے۔ أمِس ہا چھِ ٹاٹھے بٮ۪مٲری گٔمٕژ، أمِس چھَنہٕ یِوان کھٮ۪نَے کینٛہہ۔ آ، وۄنۍ آو بیٚیہِ برونٛہہ تَل، کیٛاہ کَرِ؟ اچھا، تُل کر تیٚلہِ آرام تہٕ بہٕ تارٕ یہِ اَپور۔ اچھا، تار اَپور یہِ۔ فیضی۔ ژےٚ ما وَنیو أمۍ کینٛہہ دٔلیٖلہ؟ اورٕ ما وٕچھُتھ کینٛہہ أمِس؟ نہ، البتہ چھُس آسان فون اَتھسٕے کٮ۪تھ آز۔ نہ، راتھ ژاوُس بہٕ أمِس آلو کَرنہِ کَمرَس منٛز تہٕ تَمہِ ساتہٕ مانسوو أمۍ میون آلو۔ چھُ وۄنۍ بالغ گوٚمُت، مےٚ باسان أمِس ژھٕنو خانٛدر کٔرِتھ۔ ہے، خانٛدر ہا کَرہوس، یَپٲرۍ چھُ غُربت۔ نہ، وۄنۍ کیٛاہ کرو؟ کینٛہہ تہِ کَرُن، وۄتھُن زینہِ پرٛٮ۪تھ کُنہِ بار۔ أمِس ژھٕنہٕ بہٕ خانٛدر کٔرِتھ۔ اَدٕ وٕنکیٚس چھِ أسۍ زِندٕ تہٕ پَتہٕ کیٛاہ پَتہ کیٛاہ گژھِ۔ اَدٕ ییٚلہِ ژٕ وَنان چھُکھ کَروس خانٛدر تہٕ تیٚلہِ کَروس خانٛدر۔ أکیٛاہ اَپاری یور۔ اَدٕ ییٚتھی بہٕ وَنَس پانَے وَنو۔ کٲنٛسہِ سۭتۍ ما چھِ کینٛہہ۔ آز چھِنہ آن لاین واریاہ قٕصہٕ۔ اَہَن، مےٚ پَے۔ موبایلَس پٮ۪ٹھٕے چھُ آسان۔ وۄنۍ وَنَس بہٕ اورٕ یِتھ تہٕ وَلہٕ۔ یہِ چھو سون دور۔ سٲنِس دورس منٛز کتہِ اوس یہِ؟ عادل صٲبو۔ وَن ٹاٹھیا۔ تَلہ یوٗرۍ اکھ سیکنڈ۔ وَن۔ أسۍ ٲسۍ پانہٕ ؤنۍ کتھ کران۔ أمِس ژھٕنو وۄنۍ خانٛدر کٔرِتھ۔ نا ٹاٹھیا، وۄنۍ نہ کینٛہہ۔ اگر ژےٚ کٲنٛسہِ سۭتۍ چھِ کینٛہہ چلان، یہِ چھےٚ موج وۄنۍ بُزرگ واریاہ، تہٕ اَسہِ تہِ لگہِ ہا مدد تہٕ یتھ گرس تہِ سنبھالہِ ہا۔ نا ٹاٹھیا، مےٚ نہ چھُنہٕ چلان کٲنٛسہِ سۭتۍ۔ نہ، اَسہِ ؤنۍ زِ پوٚز، منٛد چھِ کِنہٕ اَسہِ نِش کینٛہہ۔ نہ، مےٚ نہ چھُنہٕ چلان کُنی جایہِ، تیٚلہِ وَنَے نا بہٕ۔ تیٚلہِ کَرو أسۍ خانٛدرُک بنٛدوبست کُنہِ جایہِ۔ وَلہٕ ٹاٹھیا، کینٛہہ نہ چھُنہٕ، بہٕ وَنَے تیٚلہِ۔ وَلہٕ ٹھیٖک حظ چھُ گوٚبرا۔ فیضی، مےٚ باسان جان گژھِ اَسہِ یِہوٚے۔ مےٚ تھی ما آسہِ منٛدچھان۔ مےٚ حظ چھِ پَے، یہِ حظ چھِ منٛدچھانٕے۔ یہِ ما وَنی کُنہِ جایہِ، اکھ زٕ دۄہ رُکو أمِس۔ یہِ ما وَنی پننہِ جایہِ کینٛہہ تہٕ پَتہٕ ؤنۍ زِ ژٕ مےٚ پٔرسٕنَل۔ کینٛہہ نہ چھُنہٕ پَرواے۔ وۄنۍ ترٛاو وُنۍ ترٛاو وۄنۍ تیٚلہِ بہٕ کَرٕ آرام تامَتھ۔ وَلہٕ بہٕ وَنَے نہ تیٚلہِ اگر مےٚ ووٚنُن۔ اچھا، تُل شۄنٛگ تام۔ اہن، ٹوٹھ اوس مےٚ وَنان، ژےٚ ما چھی کُنہِ جایہِ وٕچھِتھ؟ ٹٲٹھِس کیٛاہ وَنہٕ ہا بہٕ، مےٚ چھُ وٕچھُن، بہٕ چھُس ٹٲٹھِس منٛدچھاوان نہ۔ بہتر گژھِ مےٚ بہٕ وَنَے ماجہِ، موج وَنہِ پَتہٕ ٹٲٹھِس پانَے۔ اَصلی لَگہِ مےٚ أمِس مٲلِس ماجہِ تہِ اَتٮ۪ن مَدَد۔ بہتر گژھِ مےٚ بہٕ وَنَے ماجہِ۔ فیضی۔ بہٕ نیرٕ نٮ۪بر، وَلہٕ تانٮ۪تھ تاپھ۔ نیرٕ، مےٚ چھُے کَلَس دود، بہٕ بیٚہمَے تانۍ ییٚتھٕے۔ اچھا، تُل۔ وارٕ وارٕ نیٖرزِ نہٕ دَب لَگے۔ اما یہِ عادل صٲب کوٚت گوٚو؟ موجی، آیے تھوڑا آرام؟ آ، سہوٗلیتی چھَم لَگہِ۔ موجی، ژےٚ کیٛاہ سا مےٚ کَتھ اَکھ وَنٕنۍ۔ وَن۔ بہٕ اوسُے ٹٲٹھِس یہِ منٛدچھان۔ آ۔ مےٚ چھِ أکِس جایہِ وٕچھِتھ۔ اچھا۔ بہٕ چھُس دَپان تیٚلہِ کَرو، اَصلی واتیو تۄہہِ تہِ آرام تہٕ مےٚ تہِ۔ اَصٕل چھُ، خاندٲنی چھا؟ اَہنہِ، اَصٕلے چھےٚ سۄ۔ اَدٕ وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ اورٕ یی ٹوٹھ، تٔمِس ؤنۍ زِ پانَے۔ بہٕ وَنَس پانَے۔ ناو کیٛاہ چھُس؟ تٔمِس چھےٚ ناو آرزوٗ۔ آرزوٗ۔ فوٹو ما چھُے؟ اَہنہِ، بہٕ ہاوَے نا ژےٚ ییٚکیٛاہ فوٹو۔ وٕچھی؟ وٕچھُم۔ اَصٕل چھَنَے؟ یِتھ کٔنۍ چھُ اَصٕل تہٕ پَتہٕ چھُ زانان۔ سُہ کوٚت گوٚو ٹوٹھ؟ سُہ درٛایو نٮ۪بر۔ اچھا، تُل تہٕ مےٚ چھے کامہِ رژھا۔ اچھا، تہٕ بہٕ یِمَے اورٕ، ہاں؟ جلدی ییٖزِ۔ ٹٲٹھِس ؤنۍ زِ۔ اَدٕ، اَدٕ۔ مےٚ باسان وۄنۍ لٔج بۄچھِ۔ وۄنۍ آسہٕ بہٕ أنٛدرٕے۔ گۄڈٕنٮ۪تھ چھُنہٕ کانٛہہ رفتارا۔ فٔزی، وۄنۍ کیٛاہ سا لٔج بۄچھِ۔ خبر یہِ عادل صٲب کوٚت گوٚو۔ اوہ، اوہ۔ اچھا۔ سُہ کوٚت گوٚو عادل صٲب؟ بہٕ وَنے ژےٚ کَتھ اَکھ۔ ہے وۄنۍ۔ تٔمۍ دوٚپ مےٚ، مےٚ چھُ کَتہِ تام گَرٕ وٕچھِتھ۔ اچھا۔ مےٚ دوٚپُس، وَلہٕ یی نَے ٹوٹھ اورٕ تہٕ بہٕ وَنَے۔ اما لڑکی ما ہٲونَے کیٛاہ کَتہِ چھِ؟ لڑکی کیٛاہ وٕچھ مےٚ یِتھ کٔنۍ چھِ اَصٕل۔ بہٕ حظ تھاو۔ مےٚ کھٔژ یِہوٚے تۭر ہِش۔ ییٚکیٛاہ بہٕ تہِ وَنہٕ أمِس۔ بہٕ کیٛاہ وَنہٕ، ییٚلہِ ژےٚ I پَسنٛد پانہٕ۔ یِتھ کٔنۍ حظ چھُ ٹھیٖک، تہٕ بہٕ کیٛاہ وَنہٕ؟ اَدٕ سا وَلہٕ ٹھیٖک چھُ۔ تیٚلہِ چھُنہ تِمَن کانٛہہ سوزُن؟ تِمَن سوزُن نفر۔ بہٕ کَرَے تیٚلہِ أمِس نفرَس، گژھَے بہٕ گَرٕ مٔنٛزِم یٲرِس۔ بہٕ وَنَس۔ کیٛاہ وَنی۔ اَدٕ سا وَلہٕ ٹھیٖک چھُ۔ مےٚ باسان بہٕ کھٮ۪مہٕ بَتہٕ پھوٚلہ اَپٲری۔ تہٕ بہٕ سیٚدَے اَپٲری اوٗرۍ۔ وارٕ وارٕ۔ تہٕ کَتہِ چھِ دِوان آز تہٕ بیٚہن، بہٕ چھُس دَپان أمِس کَر ژھٕنو کٔٹِس خانٛدر کٔرِتھ۔ أسۍ تہِ گژھو رِہا۔ ٲے ہٲے۔ ٹوٹھ تہِ گوٚو ہور، ہاں۔ وۄنۍ گژھِ تِم تَتہِ مانٕنۍ، باقٕے اوس سہل۔ بہٕ وٕچھے ٹوٹھ ما آو، بہٕ دِمے نظر، بہٕ وٕچھِ کیٛاہ خبرٕ ہٮ۪تھ آو سُہ اورٕ۔ فونَے آو۔ ہیلو، السلام علیکم۔ مےٚ اوس سوٗزمُت، آوا؟ کیٛاہ ووٚنُکھ وۄنۍ یِمو اَتہِ؟ مُبارک چھُ تیٚلہِ۔ اچھا، تُل تہٕ تیٚلہِ وَنَے بہٕ ییٚکیٛاہ ماجہِ اَپارِ، ہاں؟ شُکُر الحمدللہ۔ گَرٕ تہِ چھُ گوٚمُت، ہاں؟ بہٕ کَرَے کٲم، بہٕ وَنَے ماجہِ۔ فٲضی، ییٚتہِ چھکھے؟ فی الحال چھی مُبارک۔ تِمو کوٚر آنکار، یہِ اوس آ، تِمو کوٚر آنکار۔ وۄنۍ چھِ اَسہِ پننی سبیٖل تھاوٕنۍ۔ أمِس کٔٹِس ژھٕنو خانٛدر کٔرِتھ۔ یِتھ پٲٹھۍ ووٚن تٔمۍ اَصٕل چھِ تہٕ پَتہٕ زانہِ رۄب کیٛاہ آسَن تِم۔ اِنشاء اللہ آسٮ۪س رُتُے لیکھِتھ۔ تیٚلہِ وَنہٕ نا بہٕ عادل صٲبَس۔ اَہَنہِ، بہٕ تہِ تَرٕ ییٚکیٛاہ اَپورٕے۔ بہٕ بیٚہمَے أنٛدرٕ کَنہِ کِچنَس منٛز تہٕ اگر یوکُن آوُے دٔپۍزٮ۪س، یہِ اوسُے ٹوٹھ آمُت اورٕ۔ وَلہٕ بہٕ وَنَس پانَے، نیرٕ ژٕ۔ اچھا، وَلہٕ بہٕ وۄتھٕ تھوٚدُے وۄنۍ ییٚتٮ۪تھ۔ ہتا یہِ چھُم پھٮ۪رن تہِ زیوٗٹھ۔ بُجر آو، یہِ گوٚو زیوٗٹھ وۄنۍ۔ مورے، بَتہٕ پھوٚلہ ما کھٮ۪کھ؟ بَتہٕ پھوٚل نہ حظ کھٮ۪مہٕ نہٕ تہٕ مگر ژےٚ چھُے مُبارک۔ کَتھ چیٖزَس؟ تِمو حظ چھُ آنکار دیُتمُت، وۄنۍ ما حظ گوٚو۔ سلامت، سلامت۔ وۄنۍ ژےٚ ما ووٚنہَے کٲنٛسہِ، ٹٲٹھۍ ما ووٚنُے نیٚبرٕ کَنہِ کینٛہہ؟ نا، کٲنٛسہِ نہٕ ووٚن نہٕ کینٛہہ۔ اچھا، تُل نیر۔ اچھا، تُل تہٕ بہٕ تارے بَتہٕ میوٚنٛڈ اوٚڑ، ہاں؟ نہ، بہٕ نہ کھٮ۪مَے نہٕ۔ اچھا، چایہِ کپ اکھ تارے بہٕ۔ نہ، مےٚ چھُ میٛادٕ۔ اچھا، تُل، کینٛہہ چھُنہٕ۔ الصلاة والسلام. یوکُن آرزوٗ جان، وۄنۍ کٔرۍ زِ کٲم، أمِس مٲلِس ماجہِ چھِ مے پٮ۪ٹھ دارمدار، کیٛازِ بہٕ آسہٕ نیران کامہِ، یِمن ٲسۍ بہٕ أتھۍ کِنۍ خدمت کران، یِمن اگر کُنِچ ضوٚرتھ آسہِ پٮ۪وان، یِمن ٲسِو چیٖز دِوان، ٹھیٖک چھا؟ وَلہٕ کینٛہہ چھُنہٕ۔ اچھا، چاے چیٚیہِ ژےٚ؟ چاے چیٚیہِ مےٚ۔ اچھا، وۄتھ تہٕ أسۍ دِمو تیٚلہِ اَپارِ نظرٕ، ٹھیٖک چھا؟ پَکھ۔ وۄتھ۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبری، ٹھیٖک چھکھا؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ عادل صٲب حظ ٹھیٖک ہو؟ اَصٕل پٲٹھۍ، ژٕ چھَکھ موجی ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ بہٕ وَنو اَکھ کَتھ، وۄنۍ بَنیوٕ بٲژ زٕ اَسہِ دۄن بٲژَن گُجرَس سہارٕ۔ اَہَن، ژٕ کیٛاہ وَنان؟ وۄنۍ پٔکۍزیو اَسہِ سۭتۍ ٹھیٖک، یہِ نا وۄنۍ اَسہِ ترٛٲیِو۔ وَلہٕ کینٛہہ نَے چھُنہٕ۔ کینٛہہ نَے چھُنہٕ موجی۔ بوٗزتھا گوٚبرے، آ، مےٚ بوٗز۔ اَصٕل۔ چاے تہِ ما چیوٚوٕ کینٛہہ؟ آ، مےٚ چیوٚو، ژےٚ چیوٚوتھا؟ آ، عادل صٲبَن اَنیٚم نا ٲدۍ۔ یہِ کوٚت گوٚوٕ، پاپہٕ کوٚت گوٚوٕ؟ سُہ چھُ نٮ۪بر درٛامُت تاپَس۔ اچھا، تُل، وۄنۍ بِہِو ییٚتھی کِنہٕ؟ نہ، أسۍ نیرو نٮ۪برٕے۔ اچھا، تُل، نیٖرِو خۄدایَس حوالہٕ۔ وَلہٕ مۄنہِ بَنٲے تیٚلہِ چایہِ دام اَکھ تہِ، ہاں؟ نہ، اچھا، تُل نیر اَن تہٕ بیٚیہِ أنۍزِ ٹٲٹھِس کیُتھ۔ بہٕ اَنَس پانَے۔ اچھا، نیر اَنُکھ تیٚلہِ پانَے تہٕ۔ ٹٲٹھِس کیُتھ۔ تیٚلہِ کٔرۍ تیٚلہِ زٕ کَپ، ہاں؟ وَلہٕ کینٛہہ نہ چھُنہٕ۔ اچھا موجی، بہٕ نیرے، مےٚ چھے کامہِ رژھ اکھ۔ ژےٚ کوٚت چھُے گژھُن؟ مےٚ چھے کامہِ رژھ اکھ تہٕ یہِ تارِ یورٕ چاے تہٕ چاے چیٚیہِ زِ۔ اچھا نیر خۄدایَس حوالہٕ۔